بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھو شُرِو، یوٚدوَے زن تۄہہِ پانہٕ زانان چھُو، پٔتمہِ لیسن یُس اَسہِ تُجمٕژ ٲس، تَتھ اوس ناو کۄکُر چھُ وَنان۔ تہٕ آزٕ وٕچھو أسۍ یہِ کۄکُر وَنان چھُ نظم یُس چھِ، تہٕ اَمیُک وٕچھو أسۍ شارٹس منٛز أمۍ سُنٛد مطلب کیٛاہ، وننُک مطلب کیٛاہ اوس۔ تہٕ اَمہِ برٛونٛہہ وٕچھو أسۍ ایوب صٲبِر صٲب۔ دپان، ایوب صٲبِر چھُ مزاح گو شٲعر۔ تِمو چھُ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظمہٕ لیچھمٕژ۔ شُرٮ۪ن ہٕنٛدِ باپتھ چھِ تِہنٛزٕ شُرِل تہٕ تارک نبہٕ شعرٕ سوٚمبرنہٕ شایع گٔمٕژ۔ ایوب صٲبِر چھُ کۄلگامہِ تحصیٖل کِس بُگام گامس منٛز زامٕتۍ۔ تِم ٲسۍ تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد۔ ایوب صٲبِر چھُ وُنہِ سرینگر روزان۔ تِم چھِ رٕتۍ شٲعر۔ کٲشِرِ زبٲنہِ ہٕنٛدٮ۪ن مزاح نگار شاعرن منٛز چھُ شریف الدین پرواز، سجود سٲلٲنۍ، امکار ناتھ شبنم، مکھن لال مہو تہٕ خضر مغربی بیترِ تہِ قٲبلِ ذِکر۔ کۄکُر نظم چھُ ایوب صٲبِر سٕنٛز اکھ زیٖٹھ مزاحیہ نظم۔ یہِ نظم چھِ اسناوان تہِ تہٕ سونٛچناوان تہِ۔ یعنی ٹاٹھیو شُرٮ۪و، یُس کۄکُر نظم چھُ، اتھ پٮ۪ٹھ اگر أسۍ نظمہِ کُن وٕچھو، تیٚلہِ چھِ اسہِ یِوان واریاہ اسُن تہِ۔ مگر ییٚمہِ ساتن أسۍ سونٛچان چھِ، تمہِ ساتن چھِ اسہِ باسان کہِ کۄکُر کیٛاہ چھُ اسہِ یژھان ونُن۔ تہٕ أسۍ وٕچھو وۄنۍ امہِ نظمہِ ہُنٛد ژھوٚٹ ژھوٚٹ مطلب کیٛاہ اوس۔ کۄکُر چھُ سُلہِ صُبحٲے اللہ اکبر پٔرِتھ لوٗکن بیدار گژھنُک ہدایت دِوان۔ سُہ چھُ یتھ نظمہِ منٛز پنُن اہمیت باوان، ونان زِ بہٕ چھُس پرٛٮ۪تھ ساتہٕ انسان سٕنٛدِس خدمتس منٛز آوُر روزان۔ شرٛاکہِ تل روٗزِتھ چھُس نہٕ زانٛہہ واد کران، بلکہِ چھُس پنُن پان پرٛٮ۪تھ ساتہٕ ذاتس پُشران۔ میٲنِس مازس چھِ لُکھ رٕژ نعمژ تہٕ ضیافژ بناوان۔ دیگہِ منٛز رٔنِتھ چھُس کورٮ۪ن وٲرِو سۭتۍ گژھان۔ نۄشن ہٕنٛدۍ وٲری تہٕ افسر چھُسکھ پننہِ مازٕ سۭتۍ رنٛزناوان۔ کینٛہہ چھِم اشمُقام تہٕ ژرارٕ رٔنِتھ پنُن لول کاسان۔ نیٖرۍ داندس چھُس کلُک خٲراتھ بنان۔ پیٖر صٲبن ہُنٛد دِل چھُس خۄش کران۔ تصرُف دار نیرنُک ذٔریعہٕ چھُس بنان۔ مگر انسان چھُم یوٗت کٔرِتھ تہِ پھلیو باپتھ کھرٛکناوان۔ مٲلکِنہِ چھُس پرٛٮ۪تھ وِزِ ژھاین تہٕ گرٛاین وُچھان زِ ترٛایم نا کانٛہہ، تِکیازِ قُدرتن چھُم نا نفس تھوومُت، مگر پتہٕ چھُس پتھر پیمتٮ۪ن پھل پھلٮ۪ن پٮ۪ٹھے گُزر کران۔ یعنی ٹاٹھیو شُرٮ۪و، تۄہہِ وٕچھو پانہٕ تہِ یہِ کۄکُر کۭژاہ محنت چھُ کران، پتہٕ چھِ یہِ پتھر پیمٕتۍ یِم پھل پھٔلۍ کھٮ۪وان۔ تہٕ یِتھ پٲٹھۍ ووت یہِ آزُک سون سبق اند۔